السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ژوٗرمہِ جمٲژ ہُنٛد اُردو چھُ آز، ییٚمیُک عنوان چھُ کہنا بڑوں کا مانو۔ پیج نمبر 31س پٮ۪ٹھ گوٚو برونٛہہ کُن، تُہۍ سٲری کِتاب، تُہۍ یِیِو پیج نمبر 31س پٮ۪ٹھ۔ تہٕ اوکے، أسۍ کَرو سٹارٹ۔ چیپٹرس پٮ۪ٹھ کَنۍ چھِ کینٛہہ الفاظ لیکھِتھ، گۄڈٕ پَرو أسۍ یِمَے۔ روک ٹوک گٔے پوٗچھ گچھ کَرٕنۍ یا منع کَرُن۔ امرت گوٚو زندگی بخشِنۍ یا یَتھ وَنو آبِ حیات سانہِ خٲطرٕ۔ دُشوار گوٚو مُشکِل آسہِ، صدمہٕ گوٚو تکلیٖف واتُن، ذلت گٔے رُسوٲیی۔ ٹھیٖک چھا بچو؟ تُہۍ تھٲیِو کِتابہِ کُن نظر۔ کہنا بڑوں کا مانو۔ ماں باپ اور استاد سب ہیں خدا کی رحمت، ہے روک ٹوک ان کے حق میں تمہاری نعمت، کڑوی نصیحتوں میں ان کی بھرا ہے امرت، چاہو اگر بڑائی کہنا بڑوں کا مانو۔ ماں باپ کا عزیزو مانا نہ جس نے کہنا، دشوار ہے جہاں میں عزت سے اس کا رہنا، ڈر ہے پڑے نہ صدمہ ذلت کا اس کو سہنا، چاہو اگر بڑائی کہنا بڑوں کا مانو۔ ٹھیٖک چھا؟ کینٛہہ یَتھ منٛز چھِ وَنان یہِ شٲعر، یہِ چھِ لیٚچھمٕژ یہِ نظم الطاف حسین حالی صٲبَن۔ تہٕ یہِ چھِ وَنان کہِ مول موج تہٕ اُستاد، اللہ تعالیٰ ہَن چھِ اَسہِ دُنیاہَس پٮ۪ٹھ واریاہ نعمژٕ عطا کٔرمٕژ، واریاہ نعمتہٕ۔ ساروی کھۄتہٕ بٔڑ بار نعمت اگر أسۍ وَنو، تِمو نعمتو منٛز چھِ مول موج تہٕ اُستاد، یِم چھِ بٔڑ بار نعمت اَکھ اللہ تعالیٰ ہَن دِژمٕژ اَسہِ۔ تہٕ أکِس اِنسان سٕنٛدِ خٲطرٕ چھِ خۄداے سٕنٛز اَکھ رحمت، اَکھ بہتریٖن مول، بہتریٖن موج یا بہتریٖن اُستاد آسُن چھِ خۄداے سٕنٛز بٔڑ بار رحمت اَکھ۔ کُنہِ ساتہٕ چھِ اَسہِ ہے روک ٹوک، اگر اَسہِ کُنہِ جایہِ یِم رُکاوَن، اگر اَسہِ کُنہِ جایہِ یِم منع کَرَن، اگر اَسہِ کُنہِ جایہِ یِم پوچھ گچھ کَرَن، اگر أسۍ پرٛژھَن یِم کُنہِ ساتہٕ، یہِ چھِ آسان سٲنِس حقَس منٛز اَکھ نعمت اَکھ۔ ییٚلہِ مول موج بہتریٖن آسہِ، سُہ کَرِ اولاد سٕنٛز تربیت تہِ بہتریٖن۔ اور تٔمِس چھِ پَتہ آسان کہِ مےٚ کَمہِ جایہِ چھُ پَنُن بَچہٕ رُکاوُن، اُستادَس چھِ پَتہ آسان مےٚ کیٛاہ تربیت چھِ پنٛنِس بَچَس کَرٕنۍ، مےٚ کَمہِ جایہِ چھُ یہِ رُکاوُن۔ وۄنۍ اگر أسۍ تَمہِ ساتہٕ کُنہِ ساتہٕ سٲنِس حق آسہِ رُکاوُن کُنہِ جایہِ، سُہ آسہِ سٲنِس حقَس منٛز خۄداے سٕنٛز اَکھ بٔڑ بار نعمت اَکھ۔ کڑوی نصیحتوں میں ان کا بھرا ہے امرت۔ کُنہِ ساتہٕ چھِ اَسہِ مول موج یا اُستاد گژھِ گوٚبرو تِژھ نصیحت کَران، یُس اَسہِ باسان چھِ ٹِٹھ پَہنَس، یُس اَسہِ دِلَس لَگان چھِ، اَسہِ پَزِ ہے نہٕ مٲلِس، پَزِ ہے نہٕ مےٚ بے عزتی کَرٕنۍ کینٛہہ، اُستادَس پَزِ ہے نہٕ مےٚ بے عزتی کَرٕنۍ کینٛہہ، لیکِن سۄ چھِ آسان سانہِ خٲطرٕ اَکھ زِندگی اَکھ، سۄ چھِ آسان سانہِ خٲطرٕ اَکھ بہتریٖن نموٗنہٕ اَکھ، سۄ چھِ سانہِ زِندگی گُزارنہٕ خٲطرٕ اَکھ بہتریٖن رہبری کَران۔ کیٛازِ؟ تِم اُستادَن تہٕ یا میٛٲنۍ مول موج، مٲلِس ماجہِ یا اُستادَن چھِ آسان یِم زِندگی ہِنٛدۍ یِم سفر آسان گُزٲرمٕتۍ، یِمَن چھِ پَتہ آسان کہِ میٛٲنِس بَچہٕ سٕنٛدِ خٲطرٕ یا میٛٲنِس سٹوٗڈنٛٹ سٕنٛدِ خٲطرٕ بہتریٖن کیٛاہ چھِ، سُہ چھِ تی نصیحت کَران۔ چاہو اگر بڑائی، اگر یَژھان چھِ أسۍ دُنیاہَس منٛز واریاہ برونٛٹھ پَکُن، دُنیاہَس منٛز واریاہ ترقی کَرٕنۍ، تہٕ تیٚلہِ چھِ اَسہِ ضروٗری پنٛنِس مٲلِس ماجہِ ہُنٛد تہٕ اُستاد سُنٛد مانُن۔ چھا ٹھیٖک گوٚبرو؟ ماں باپ کا عزیزو مانا نہ جس نے کہنا۔ میٛانیو گوٚبرو، ییٚمۍ نہٕ مٲلِس ماجہِ ہُنٛد مون کینٛہہ، میٛانیو عزیزو، میٛانیو گوٚبرو، میٛانیو جِگرو، ییٚمۍ نہٕ مٲلِس ماجہِ ہُنٛد مون کینٛہہ، ییٚمۍ نہٕ مٲلِس ماجہِ ہُنٛد مون کینٛہہ، دشوار ہے جہاں میں عزت سے، پاسِبلٕے چھُنہٕ۔ فرمووُکھ، یَس مول موج چھُ ناراض، تَس چھُ خۄدا ناراض، یَس مول موج چھُ خۄش، تَس چھُ اللہ تعالیٰ خۄش۔ چھا ٹھیٖک؟ تو أمِس شخصَس سٕنٛدِ خٲطرٕ یَس مول موج ناراض آسہِ، ییٚمۍ نہٕ مٲلِس ماجہِ ہُنٛد مونمُت آسہِ کینٛہہ، فرمووُکھ، أمِس میلہِ نہٕ دُنیاہَس منٛز عزت کینٛہہ۔ عزتٕچ زِندگی میلی نہٕ أمِس، عزتٕچ زِندگی ہیٚکہِ نہٕ یہِ بسر کٔرِتھٕے، یہِ چھُنہٕ سوالٕے۔ اچھا، ڈر ہے پڑے نہ صدمہ۔ مےٚ چھُ باسان، الطاف حسین حالی صٲب وَنان، مےٚ چھُ باسان، خبر أمِس ما پیٚیہِ تکلیٖف تُلٕنۍ، تٔمِس ما پیٚیہِ مُصیٖبت تُلٕنۍ، أمِس ما پیٚیہِ ذلالت تُلٕنۍ، کیٛازِ أمِس چھُنہٕ مول موج سُنٛد، مٲلِس ماجہِ ہُنٛد چھُنہٕ یہِ مانان کینٛہہ۔ اس لیے گوٚبرو، ضروٗری چھُ اَسہِ، اگر یَژھان چھِ عزتٕچ زِندگی بسر کَرٕنۍ، اگر یَژھان چھِ دُنیا منٛز ترقی کَرٕنۍ، تیٚلہِ چھِ اَسہِ پنٛنِس مٲلِس ماجہِ ہُنٛد مانُن۔ چاہو اگر بڑائی، اگر یَژھان چھُو برونٛٹھ پَکُن، اگر یَژھان چھُو عزتٕچ زِندگی گُزارٕنۍ، تہٕ کہنا بڑوں کا مانو، پنٛنٮ۪ن بَڑٮ۪ن ہُنٛد، اُستاد سُنٛد، مٲلِس ماجہِ ہُنٛد، زِٹھٮ۪ن ہُنٛد، تیٚلہِ چھُ اَسہِ ضروٗری یِہُنٛد مانُن۔ چھا ٹھیٖک گوٚبرو؟ اِنشاء اللہ بیٚیہِ ہنا پَرو بیٚکِس لیکچَرَس منٛز، ٹھیٖک چھا؟ السلام علیکم۔